بابا! او رُٹنا۔ اوس زٲنۍ یہِ نٔے آز۔ کُس زٲنۍ؟ یُس آز درٛیِس تٲویٖز کرنہِ ٲس یِوان۔ اچھا، اچھا۔ اَتھ ما چھِ کٲم نیران۔ اچھا۔ پَتہٕ چھِ نظر دِوان کینٛہہ۔ کینٛہہ۔ اَدٕ اَسہِ کیٛاہ فرق پیٚیہِ؟ کِہیٖنۍ۔ اَسہِ آسہِ وُنۍ خبر کانٛہہ پَکان۔ آ۔ خۄدایَن آسہِ سوٗنٛچمُت کۭتیٛاہ مجبوٗر۔ آ۔ اَدٕ وۄنۍ کیٛاہ چھُ ٹٮ۪نشَن ژےٚ؟ کِہیٖنۍ فرق۔ آ، دِموٹھ، دِموٹھ، دِموٹھ۔ بابا، بہٕ گژھے بازر تام۔ رَٹنا، کیٛاہ کَرِ؟ مےٚ چھِ کامہِ رَژھ اَکھ۔ اَما تہٕ گژھ دَپان۔ یِہوٚے چھُو تۄہہِ باسان ڈاکٹر صٲب۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام۔ کَلَس حظ دود۔ پیار زٔمیٖنَر، پیار زٔمیٖنَر۔ اے، أمِس کٔرۍ نہٕ سٲلِم ٹٮ۪سٹ، دوا تہِ دیُتمو تۄہہِ مےٚ، مگر اَتہِ چھُنہٕ کانٛہہ دودٕے نَنان أمِس۔ وۄنۍ کیٛاہ حظ کَرو اَتہِ تیٚلہِ؟ اَتہِ چھُنہٕ کانٛہہ دودٕے نَنان، وۄنۍ کٔرِو تُہۍ کٲم اَکھ، اَکھ کٔرِو أمِس دُعا، بیٚیہِ کٔرِو نِیازا وِیازا، وٕچھو تِتھ کٔنۍ ما گژھٮ۪س فرق۔ تہٕ وۄنۍ دِمہٕ ہا بہٕ دوا لیکھِتھ، مگر فٲیدٕ یی نہٕ سُہ کِہیٖنۍ، سُہ گژھِ بے فضوٗل خرچی۔ ژٕ تُلُن، ژٕ نِنہِ گرٕ یِتھَے کٔنۍ، کَروس خدمتا ودمتا۔ وَلہٕ ٹھیٖک حظ چھُ، وۄنۍ حظ کَرو۔ وۄنۍ دِمہٕ ہا بہٕ دوا، مگر سُہ کوٚت رَٹہِ؟ نیر حظ ژٕ ہُہ دوا نیٚبرٕ کَنہِ نیوٗ۔ وَلہٕ ٹھیٖک حظ چھُ۔ آ، نِیِو حظ، رُکِو حظ، رُکِو حظ۔ وٲے۔ بیٚہہ ییٚتَس پَتھر کَڑ دم۔ وٲے۔ خۄداے کر تہٕ رحم۔ وٲے۔ السلام علیکم۔ وعلیکم السلام۔ صحت چھا ٹھیٖک؟ آ، اَصٕل پٲٹھۍ چھِو حظ؟ وٲے۔ تُہۍ کیٛاہ حظ کران ییٚتَس؟ اے، یہِ کیٛاہ بچہٕ اوس بٮ۪مار، یہِ نِیَم ڈاکٹرس نِش۔ وٲے۔ یہِ چھُنہٕ فرقا ورقا گژھان کینٛہہ۔ اچھا۔ تُہۍ کٔرِو حظ کٲم اَکھ۔ کیٛاہ؟ یہِ گژھِ 2 مِنٹَن منٛز ٹھیٖک۔ کِتھ پٲٹھۍ؟ تُہۍ یِیِو میٲنِس بابَس نِش۔ سُہ کَتہِ چھُ چون بب؟ تُہۍ پٔکِو مےٚ سۭتۍ، یہِ گژھِ واو ٹھیٖک۔ وَتھ گوٚبرا، یِتھَے أمِس آسہِ گژھو لٔگِتھ أمۍ بلاے سۭتۍ۔ لٔگِتھ، پٔکِو مےٚ سۭتۍ تُہۍ۔ وَتھ۔ چنگ مو واے سپنے۔ السلام علیکم۔ وعلیکم السلام۔ او گوٚبرا، وٲے، وٲے۔ بابا، أمِس دِ حظ نظرا۔ أمِس کیٛاہ دٔلیٖل؟ أمِس حظ چھُ ہوٚٹ بنٛد، یہِ چھَنہٕ ہٮ۪کان کَتھ کٔرِتھ کِہیٖنۍ۔ اچھا۔ اَتہِ اوس سَمکھیٛاو یہِ اَڑٕ وَتہِ، یہِ ووٚن ژےٚ یہِ سٲنِس بابَس نِش۔ میون چیلا؟ اَہَن حظ، مےٚ چھِ حظ پَے کُس چھُ یہِ۔ اچھا، وَن سا۔ ہے، یہِ حظ مےٚ اوس گَرَس منٛز، سُہ حظ مۄکلیٛاو سورُے۔ اچھا، یہِ کینٛژھا بچاو، تہِ گوٚو مےٚ۔ بابا، ژٕ کیٛاہ حظ چھِ وَنان؟ کیٛاہ، اور مہ سَن ژٕ کینٛہہ۔ یہِ چھِ مےٚ موکلَس سۭتۍ پٮ۪وان کَتھ کَرٕنۍ۔ مےٚ چھِ 2400 موکل پَکان یَپٲرۍ، نَپان یَپٲرۍ، ہُپٲرۍ ہُپٲرۍ، یَپٲرۍ یَپٲرۍ۔ اچھا، وَن سا ژٕ وۄنۍ، أمِس چھُ علاج کَرُن۔ اَمہِ برونٛٹھ ما اوس کٲنٛسہِ پیٖرَس نِش نیومُت؟ پیٖرَس نِش نہٕ، ڈاکٹرَن نِش نِیَم واریاہَن، أمِس حظ چھَنہٕ فرق گژھان کِہیٖنۍ۔ ٹھٔہر کران تی، بہٕ دِمے نظر۔ کیٛاہ موٚٹ تہِ چلان؟ ناو کیٛاہ چھُس؟ أمِس حظ چھُ ناو عامر۔ بیٚیہِ کیٛاہ پانَس ناو؟ سولا؟ اَہَن حظ۔ وَن سا، أمِس حظ چھِ مےٚ ہاوان موکل ییٚتہِ۔ سٹیج۔ أمِس چھِ؟ أمِس چھُ سٹیج۔ 7 3 11۔ 7 3 11۔ کیٛاہ لگان؟ 11۔ 7 3 11۔ 7 چھِ لگان۔ کیٛاہ چھِ لگان؟ دَپان چھِ 11 ساس چھِ لگان۔ یہِ گژھِ ٹھیٖک۔ بچہِ چھُ۔ وَلہٕ حظ کَرو حظ اَپٲرۍ کینٛہہ اورٕ یورٕ ژھٕنو کینٛہہ کٔرِتھ۔ Very good. بہٕ دِمے تُہۍ شریٖف۔ وٲے وٲے مہٕ لاگ، صُبحَس گژھکھ ٹھیٖک۔ یہِ گوٚو اکھ تٲویٖز۔ یَتھ کیٛاہ حظ چھُ کَرُن؟ بہٕ وَنَے نا وۄنۍ، یِم گٔے زٕ تٲویٖز زالٕنۍ کانٛگرِ منٛز۔ وٲے۔ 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 گولمُت چھا؟ سُہ حظ گوٚو ٹھیٖک، مہ حظ ہٮ۪کھ جلدی ٹھیٖک۔ وٲے۔ عامر سولہٕ۔ وٲے۔ یِم ترٛٲوزٮ۪س، یِم زٕ تٲویٖز، یِم ترٛٲوزٮ۪س ترٛیشہِ منٛز، صُبحٲے اکھ، شامس اکھ۔ وٲے۔ 3 دۄہہِ أنۍزٮ۪ن بیٚیہِ واپس، وۄتھ لگے بڑاو، خرٕچ أنۍزِ سۭتۍ۔ پَتھ تھوٚد۔ نیر سا۔ بابا! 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 رَٹ مےٚ، کیٛاہ گوٚے؟ کیٛاہ ذِکِر کران ژٕ؟ آ، بوز ہا رَٹٕے۔ اچھا۔ بوز ہا رَٹٕے۔ ژٕ وَن مےٚ بابا اَکھ کَتھا۔ یِم اوترٕ نفر ٲسۍ نا آمٕتۍ؟ اَہَن وَن۔ یَتھ ہا تِم تٲویٖز کٔرۍ۔ رَٹہٕ نَکھا۔ یُس کَتھ ما ٲسۍ ژےٚ وَنان؟ تٔمِس ٲسۍ نا اَسی تٲویٖز کٔرۍ۔ ہے، رَٹہٕ نَکھا۔ اَدا سہلٕے آسہِ کینٛہہ، بہٕ چھُسے ژےٚ وَنان، بہٕ کَتہِ وَنہٕ بیٚیہِ کٲنٛسہِ؟ ہے، یُس کَتھ نا، ہے، ژٕ کَرَکھ۔ چون چیل، بہٕ کَتہِ وَنہٕ بیٚیہِ کٲنٛسہِ؟ ژٕ کارٕے کَرَکھ ختم۔ مےٚ چھِ پَتہ۔ ہے، رَٹہٕ نَکھا، یُس کَتھ ٲسۍ ژےٚ نا وَنان؟ بہٕ نا وَنہٕ کٲنٛسہِ۔ اچھا، وَنان گژھ ژٕ۔ بیٚیہِ؟ تِمَن کیٛاہ چھُ؟ تِمَن، اَتھ چھِنا تِمَن پونٛسہٕ رَٹٕنۍ۔ تِم آسہٕ نا پَگاہ۔ آ، اوترٕ کیٛاہ؟ آ، آ۔ ٹھیٖک، ٹھیٖک۔ آز یہِ نا؟ آز یِن تِم۔ اَدٕ بیٚہہ تہٕ۔ السلام علیکم۔ وعلیکم السلام۔ وعلیکم السلام۔ بابا، تَتہِ اوس مےٚ دٲدۍ پٲٹھۍ، مےٚ باسیٛاے فرق۔ اچھا، اچھا۔ ہے، گژھِ نا، مےٚ حظ چھِ 87 ؤری گٔمٕتۍ یَتھ حٲصِل کران۔ یہِ نہ چھُ سُہ کَتھا۔ وۄنۍ ژٕ گۄڈٕ پَنُن، یُتُے حظ چھِ، یہِ حظ ٲس وۄتھر سۭتۍ کٕنۍ۔ 21 حظ چھِ یہِ۔ ہے، یُتُے حظ چھِ، وٕچھ حظ وۄنۍ کَر حظ وۄنۍ اَتی کیٛاہ سا۔ کیٛاہ کٕنِتھ؟ وۄتھر حظ کٕنِم۔ اَصٕل کوٚرُتھ۔ نیٚچوِ سٕنٛدِ خٲطرٕ کوٚرُتھ اَصٕل۔ وۄنۍ ژوٚٹ بیٚیہِ گاو کٕنہِ، پَنُن پان کٕنہِ۔ وۄٹھ لگان۔ آ، پَتہٕ تھاوُن۔ پَتہٕ۔ اچھا۔ وۄنۍ؟ وۄنۍ دِ حظ أمِس بیٚیہِ نظرا گُزرا۔ وۄنۍ گژھِ یہِ ٹھیٖک گژھُن۔ ژٕ کٔرۍ زِ کٲم، ژٕ گٔژھۍ زِ فلٲنۍ جایہِ، نیٚبرٕ کنہِ۔ کَتَس حظ؟ آنٛگنَس منٛز، پنٛنِس آنٛگنَس منٛز۔ اَدٕ حظ، ٹھیٖک حظ چھُ۔ آنٛگنَس منٛز ییٚتٮ۪تھ چھِ نا کٔنۍ، ییٚتٮ۪تھ کَنہِ پھوٚل وٕچھان، تَتٮ۪تھ تُلۍ زِ کٔنۍ، تَتٮ۪تھ دی زِ دۄب، تَتٮ۪تھ نیرنَے تٲویٖز، یِم گٔژھۍ یِم بٔری۔ گژھ کوٚرمَکھ خۄدایَس حوالہٕ۔ اَدٕ حظ، ٹھیٖک حظ چھُ۔ بیٚیہِ چھا ٹھیٖک؟ ٹھیٖک حظ چھُ۔ نیر، پُشراو۔ اَدٕ حظ، ٹھیٖک حظ چھُ۔ نیرِو۔ اَدٕ نیٖرِو، نیٖرِو۔ نیرِو، نیرِو۔ اَدٕ گوٚبرا۔ آے خۄدایا، وٕچھے بہٕ یہِ کیٛاہ چھِ کٔنۍ۔ بَبَن ووٚن یوٚتَتھ چھِ کٔنۍ۔ تِمو ییٚمے سۭتۍ دوٚپ۔ درٛاوَے کیٛاہ تامَتھ۔ ہاے ہاے، خۄداے کر تہٕ رحم۔ ژٕ وٕچھ کیٛاہ مُصیٖبت چھُکھ تھوٚومُت۔ کیٛاہ چھُکھ کوٚرمُت میٛٲنِس نیٚچوِس سیرٕ۔ آ، یی گٔژھِن تِمَن تہِ جوٲنی۔ سیرٕ چھُکھ کوٚرمُت۔ ژھٕنے بہٕ یہِ کۄلے کُنہِ جایہِ۔